یِمن کُن اَسہِ فِکِر آسٕنۍ گژھِ ہا، ولی یہِ چھَنہٕ کِہیٖنۍ تہِ نہٕ۔ کہِ یہِ عیٖدِ غدیٖر یُس زَن اَسہِ نِش چھُ، یہِ کیٛاہ چھُ؟ اگر سۄ عیٖد یۄس اِسلامَس شروٗع کران چھِ، اَسہِ نِش ساروی کھۄتہٕ بٔڑ ماننہٕ یِوان چھِ عیٖدِ مبعث، تہٕ یۄس عیٖد اِسلامَس تمام کران چھِ، سۄ عیٖد کۭژاہ بٔڑ گژھِ آسٕنۍ؟ اگر سُہ چیٖز یُس نعمتن شروٗع کران چھِ، اَسہِ نِش بُزرگ لبنہٕ یِوان چھِ، تہٕ سُہ یُس نعمتن تمام کرِ، سۄ کۭژاہ بُزرگ گژھِ آسٕنۍ؟ أسۍ کِتھ کٔنۍ گژھو یہِ عیٖد مناوٕنۍ؟ اَسہِ کوٚر اَتھ عیٖدِ سۭتۍ ظُلُم۔ اَسہِ نِش اوس یہِ عیٖد تِتھ کٔنٮ۪تھ مناوٕنۍ تاکہِ بیٚیِس گژھِ ہا فِکرِ تَرُن۔ سٲنۍ بَچہٕ گژھن سَمجھٕنۍ، سٲنۍ بَچہٕ گژھن زانٕنۍ، سانٮ۪ن بَچَن گژھِ ہا فِکرِ تَرُن کہِ یہِ چھُ کُس تامَتھ۔ سٲنۍ بَچہٕ گژھن زانٕنۍ کہِ یَتھ دۄہَس منٛز چھِ کیٛاہ تام گوٚمُت۔ ولی مُتأسفانہ نہ پنٛنٮ۪ن بَچَن کانٛہہ تعلیٖم، نہ پنٛنٮ۪ن جوانَن کانٛہہ تعلیٖم کہِ یِمَن تَرِ ہا فِکرِ، نہ یِم دۄہ چھِ کیٛاہ تام گوٚمُت۔ تُہۍ وٕچھِو، محرم اوس خاموش، عاشورہ اوس ژھٮ۪تہٕ، عاشورہ اوس نہٕ پَتہٕے کٲنٛسہِ۔ کٲنٛسہِ تام واتہِ ہے نہٕ عاشورہ، مگر اَسہِ لٲگۍ جلوٗس کَرٕنۍ، مگر اَسہِ لٲج مجلِس کَرٕنۍ، مگر اَسہِ لٲج مرثیہ خوانی کَرٕنۍ۔ اَسہِ أنۍ یِم جلوٗس آنٛگنَن منٛز، اَسہِ أنۍ یِم جلوٗس سڑکَن پٮ۪ٹھ۔ اَمہِ سۭتۍ کیٛاہ گوٚو؟ اَمہِ سۭتۍ توٚر لُکَن فِکرِ، نہ کیٛاہ تام چھُ یہِ عاشورہ گوٚمُت، چھُ کُس تام چیٖز چھُ یہِ عاشورہ اوسمُت، چھُ کیٛاہ تام چھُ اوسمُت أمۍ عاشورہ دۄہ گوٚمُت۔ لُکَن تام ووت پیغام عاشورہ۔ لُکَن توٚر فِکرِ، اگرچہِ اَمہِ سۭتۍ پَتہٕ دُشمَن زیادٕ گژھان چھُ، سُہ چھُ عموٗماً ییٚلہِ اَکھ چیٖز باسان چھُ دُشمَنَس یہِ گوٚو آشکار، أمِس چھِ اَمیُک خلاف ورزی ضروٗری۔ أمِس چھُ اَتھ خلاف ضروٗری یُن، أمِس چھُ اَتھ خلاف وۄتھُن ضروٗری، تاکہِ یہِ گژھِ بنٛد گژھُن تہٕ أمۍ سُنٛد یُس دُکان چھُ سُہ چَلہِ واپَس بیٚیہِ۔ یہِ عاشورہ اگر ژھٮ۪تہٕ اوس، پَتھ اوس، بنٛد اوس، ژوٗرِ اوس، اَسہِ کوٚڑ یہِ جلوٗسو ذٔریعہٕ، مرثیو ذٔریعہٕ، نوحہ خوٲنی ذٔریعہٕ، سڑکہِ پٮ۪ٹھ یِنہٕ ذٔریعہٕ، ذوالجناح کڑنہٕ سۭتۍ، تعزیہِ کڑنہٕ سۭتۍ، علم کڑنہٕ سۭتۍ، یہِ کوٚڑ اَسہِ نوٚو۔ تہٕ یہِ غدیٖر چھِ یِتھَے پٲٹھۍ، یِتھ کٔنٮ۪تھ یہِ عاشورہ ژوٗرِ چھِ، یہِ غدیٖر چھِ اَسہِ نِش وٕنکیٚس یِتھَے کٔنۍ۔ أسۍ چھِ اَتھ غدیٖرَس سۭتۍ ظُلُم کران، أسۍ ہٮ۪کو نہٕ بیٚیِس دوش دِتھ کِہیٖنۍ کہِ أمۍ کوٚر اَتھ سۭتۍ یہِ۔ أسۍ چھِ اَتھ غدیٖرَس سۭتۍ ظُلُم کران۔ اَسہِ پٮ۪ٹھ چھُ حق سپدان کہِ أسۍ گژھون یہِ غدیٖر نٮ۪بر کَڑُن۔ اَسہِ پٮ۪ٹھ چھُ حق سپدان کہِ أسۍ گژھو اَتھ غدیٖرَس تیوٗژاہ قوت دِنۍ، اَتھ غدیٖرَس گژھو أسۍ تیوٗتاہ طاقت دیُن، اَتھ غدیٖرَس گژھو أسۍ تیٖژاہ اہمیت دِنۍ، صُبحَس گژھِ میون بَچہٕ تھوٚد وۄتھُن، یہِ گژھِ وَنُن غدیٖر کیٛاہ چھُ۔ عیٖدِ غدیٖر یۄس عیٖد اللہ چھِ، أسۍ وٕچھو نوروزُک دۄہ، ییٚمہِ دۄہ أسۍ، یعنی اصلاً چھُنہٕ سُہ عیٖدِ غدیٖر کینٛہہ، مگر أسۍ چھِ عیٖدِ غدیٖرٕچ رنٛگت تَتھ دِوان۔ سٲنۍ بَچہٕ چھِ آسان ؤری کِس ؤرِیَس اِنتظار کران، عیٖدِ غدیٖر کر واتہِ، نوروز کر واتہِ، مےٚ اَنَن پَلو، نوروز کر واتہِ، مےٚ دِن عیٖدی۔ اگرچہِ أمِس عیٖدی سۭتۍ، اگرچہِ أمِس نَیو پَلوو سۭتۍ یہِ نوروز یاد چھُ، مگر یاد چھُس۔ صُبحَس اگر أمِس کانٛہہ اَتھ نوروزَس مُتعلِق سوال کَرِ، میون بَچہٕ وَتھِ سیوٚد آرام سان دی سُہ جواب، یہِ نوروز کیٛاہ چھُ؟ کیٛازِ؟ أمِس کِتھ کٔنۍ توٚر فِکرِ؟ یُتھُے أمِس بَچَس اَسہِ ووٚن کہِ ییٚمہِ دۄہ چھِ کیٛاہ تانٮ۪تھ دٔلیٖل، یُتھُے أمِس بَچَس اَسہِ فِکرِ توٚر نہ ییٚمہِ دۄہ چھِ کیٛاہ تانٮ۪تھ گوٚمُت، یہِ عیٖدِ غدیٖر، یہِ تہِ اوس یِتھَے کٔنۍ مَناوُن۔ سون بَچہٕ گژھِ صُبحَس تھوٚد وۄتھُن، أمِس اگر پرٛژھَن سوال، یہِ عیٖدِ غدیٖر کیٛاہ چھُ، یہِ گژھِ جواب دیُن۔ أمِس گژھِ پَتہ آسٕنۍ، یہِ کٲم کٕہٕنٛز چھِ، یہِ کٲم چھِ اَسہِ مٲلٮ۪ن ماجٮ۪ن ہٕنٛز، جوانَن ہٕنٛز۔ اگر نہٕ یہِ جوان اَتھ کَتھِ برونٛہہ کُن واتنایہِ کِہیٖنۍ، بیٛاکھ ہیٚکہِ نہٕ واتنٲیِتھ کِہیٖنۍ۔ یِمَن عیٖدَن پٮ۪ٹھ جلسہٕ جلوٗس کَرُن، یہِ چھِ اَسہِ جوانَن ہٕنٛز کٲم، یہِ گژھِ ہا کَرٕنۍ، مگر کوٚر نہٕ کِہیٖنۍ۔ باقیَن دۄہَن پٮ۪ٹھ چھِ أسۍ جلسہٕ کَران نوٗرَن عَلان، سُہ گوٚو واریاہ بہتر۔ مگر یَتھ عیٖدَس پٮ۪ٹھ، یَتھ پٮ۪ٹھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم خود حُکُم دِوان صحابن، گٔژھِو امیر المومنین علیہ السلامس دِیِو مبارک بٲدی، یَتھ ترٛےٚ دۄہ لگان چھِ مبارک بٲدی دِنس۔ سہل کتھ چھنہٕ کِہیٖنۍ۔ ترٛےٚ دۄہ لگٕنۍ کُنہِ کامہِ مبارک بٲدی دِنس، سۄ کٲم کۭژاہ بٔڑ گژھِ آسٕنۍ۔ یہِ چھِ سۄ عیٖد یَتھ منٛز پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تَتھ تاپہٕ تٔتہِ سیٚکہِ پٮ۪ٹھ اَتھ کاروانس رُکاوان چھِ۔ رِوایت وَنان، اگر اَتھ پٮ۪ٹھ ماز یی تھاونہٕ، سُہ یی بٕزنہٕ، تیٖژاہ ٲس یہِ تاپہٕ تٔژ سیٚکھ۔ رِوایت وَنان، یِم اَتھ منٛز حٲجی ٲسۍ، یِم ٲسۍ پننِس پَلوَس زٕ حِصہٕ کران۔ اَکھ حِصہٕ ٲسۍ تَل ترٛاوان تاکہِ خۄشک گژھِ نہٕ پوٗرٕ گژھُن، بیٛاکھ حِصہٕ ٲسۍ کَلَس پٮ۪ٹھ تھاوان تاکہِ گرم گژھِ نہٕ زیادٕ پوٗرٕ کِہیٖنۍ۔ یہِ چھےٚ سۄ عیٖد۔ اَتھ عیٖدِ کۭژاہ اہمیت گژھِ ہے آسٕنۍ، یۄس نہٕ اَسہِ اَتھ دِژ کِہیٖنۍ تہِ۔ اِنشاءاللہ اُمید کرو، پننِس پانَس دِمو تذکُر، پَنُن پان ہیٚچھناوان، وَنوس کہِ اَسہِ کِتھ کٔنۍ پَزِ اَکھ عیٖد مَناوٕنۍ۔